میانو بزرگو میانو داچو عزیزو اسامہ بن زید رضی اللہ تعالی دون بکیا باگوس در خدمت محمد الرسول اللہ صلی اللہ علیہ وسلم دبلان علی رساس اللہ اکبر اللہ اکبر دبن تشریف جناب رسول اکرم صلی اللہ علیہ وسلم مگر کمل مبارکہ چھ ولت رسول کریم ردائی مبارکہ چھ ولت جناب محمد الرسول اللہ صلی اللہ تعالی علیہ وسلم حضرت اسامہ بن زید رضی اللہ تعالی عنہ فرماون اللہ اکبر یل میں کمل مبارکہ ردائی مبارکہ ولت وش وجوہ مبارک محمد الرسول اللہ میں تو مسجدہ کا آئینہ یا رسول اللہ ونمائی حاضر یمن چشمن ہنگاش ونمائی حاضر پنن مول موج یا رسول اللہ صلی اللہ علیہ وسلم نام مجد جواب ان کمل مبارک اندر کیا شوی آگوش مبارک انمال حدد میں ونتا کمل مبارک اندر کیا شوی حدد میں ونتا ردائی مبارک اندر کیا شو دبنیام تشریف دو کائنات کتائی دارن حضرت محمد الرسول اللہ صلی اللہ علیہ وسلم یہ کمل مبارک تجھک تھود پنیت وشک میں مبارک کن یعنی پنی وچمن کچمن تجھک کمل مبارک تھود یل ردائی مبارک تھود تجھک اسامہ بن زید دابن میں ترو نظر آکن وشمس امام حسین بین وشمس امام حسن یمن شنن کمل مبارکین کن دشوئی تلیمت یمنی چھ لالناون یمنی چھ محبت کرن جناب محمد رسول اللہ دبن یام اللہ اکبر دبن اسامہ بن زید وشتا دبن میان نبیان وشم مگر اسامہ بن زید رضی اللہ تعالی فرماون یام کری پنن دست مبارک نبر حضرت محمد رسول اللہ صلی اللہ علیہ وسلم من عرض قرن خدایس دبن اللہم انی احبہما اے میانی خدایا بسی من محبت کرن اے میانی پروردگارا چون نبی چو حسنین کریمین محبت کرن یمن سج بوند یمن ڈوٹ تھاون واحبو فاحبوکم میانی خدایا ستاوک یم ٹوٹ ست کر یمن سجن محبت واحب من یحبہما اے میانی خدایا یس یمن سج محبت کر کریت ست کر تمن سجن محبت یہ کر بیان جناب رسول اکرم یہ کر دعا حضرت محمد الرسول اللہ لہذا میانو جوانو میانو بزرگو میانو تاچو عزیزو ولا باونی یمن حسنین کریمن سج اوسی محبت کرن جناب محمد الرسول اللہ صلی اللہ تعالی علیہ وسلم اوی روایت اندر آمد حضرت برید رضی اللہ تعالی روایت کرن دبن اگدوس مسجد النبی اسم خود بجون محمد الرسول اللہ کیا ہو جوان ون سا بیٹھے دبن خطبہ ہو جوان کائنات دائدار صلی اللہ تعالی علیہ وسلم اللہ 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 خطبہ دورنا امام حسن تو امام حسین شہید کربلا علیہ السلام دشوائی بار نیائی بکن بکن عجیسائی مسجد نبی المس مگر خود بین بیٹھ جلوہ رسول اکرم یمن محبت کری کائنات دائرار یمن محبت کری محمد رسول اللہ حدازت میں خدا بج یمن آل بیدن محبت کرون
حضرت برید رضی اللہ تعالیٰ فرماون نبی پاک گو خطبہ دیون بچپن کس زمانس من ژاے دشوئی نواز مسجد نبیس من مگر فرماون یمن اس لباسا لگت سرخ لباسا اس قمیض مبارکہ لوگمت یمن فاطمہ زہرا یمن یوسن دشوئی بارن سجائی میری یمن یوسن دشوئی سرخ مبارک قمیض مبارکہ لوگمت مگر کائناتک تاجدارن درو نظر اما میں نواز کجائی اور حضرت برید فرماون یا مش نظر درو یہ جاش حسنین کریمین لکج یمن اس نوی پکنوی تگن یمس اکن تھود وتھن پتہ ہنا اخ پکن تو بیس یون پتھر لائن پتہ بی ہنا پکن تو پتہ بی پتھر یون لائن مگر حضرت برید رضی اللہ تعالی عنہ فرماون یم پکان تو پتھر یون لائن کائنات کے تاجدارن کور خطبہ دیون بند خطبہ ہڑ بیٹھا وہ تو بون یمن دشوائی لگتی جگر تو بین پانل بوٹ گئی یعنی وہی خطبہ سبدو اجیا سیابا زوحا ونو یا رسول اللہ صلی اللہ علیہ وسلم حدا بون کیا جی وجوہ دوپن اوڑایم ناز نواز تاویا وطل خطبہ ہیڑی پیٹھو بون میں دوپ یمن گسم ازاواتن یمن گسم ازاواتن آنز یا رسول اللہ صلی اللہ تعالی علیہ وسلم وجیتی ونتو دلیل کیا یوت محبت کیا دوپن چا چھتنا بوزمتوی ترمیزی شریف حدیث مبارک ان الحسن والحسین سید شباب اہل الجنہ یما چم دمی حسنین کریمین یما چم دمی نواسز آنو تاج نبی کم نواز بپن یما چم جند جن جوانن ہن سردار یما چم جندگن جوانن سردار تویا وطوبون منبر مبارک بیٹ تویا سنبھلم دشوئی نواز میں دب یمن گسم ازاواتن کیا جی یمن اچم پان محبت کرن ذات پاک حضرت اللہ گو یمن نبی پاک محبت کری صلی اللہ علیہ وسلم تمن کوتا پلش محبت کرن یمن پروردگار کائنات محبت کری تمن کوتا پلش محبت کرن یمن خدا تو رسول خدا صلی اللہ علیہ وسلم محبت کری اس پہ تمن سٹھا محبت تھاون ہاں میانو جوانو کیا یمن سچ محبت کرن جناب محمد رسول اللہ جس نے حق کربلا میں ادا کیا اپنے نانے کا وعدہ وفا کر دیا گھر کا گھر سب سپرد خدا کر دیا اس حسین ابن حیدر پہ لاکھوں سلام کیا جی شوس حسین علیہ السلام ام کر سوری پیش در دربار ذات پاک حضرت اللہ ولا میدل ولا زہا ونائی پانا ونائی ولا بو کلام رسول اکرم صلی اللہ علیہ وسلم میون کائنات دائیدار صلی اللہ علیہ وسلم چک دو جلوگر تو چاہ میں کن ساری تلے ونیو ساری یا رسول اللہ نبی رحمتو چھ تشریف تھومت صلی اللہ علیہ وسلم اکن چھس پنن لختی جگر نبی صاحبس پنن نچو یمس ناو اس حضرت ابراہیم رضی اللہ تعالی اکن چھ کائنات جس تائیدارس پنن لختی جگر بین چھس حضرت امام حسین شہید کربلا پنس نجش چھ پیار کرن پنس نواسل چھ پیار کرن یور چھ پنس نجس لختی جگرس جن محمد رسول اللہ یور چھ فاطمہ زہرا سن لخت جگرل گندا گو کائنات تائیدار تو جبریل سول خدایان ورنو ساری
جبریل امین آل دوپن میان نبی سلام بوزیو تو چا مکن ساری میان نبی سلام ابو دوپن جبریل امین ژٕ یور دوپن خدا کی سلام ونن بسوس پروردگارن ہدا ون کرن کیا دوپن اگن چھ نواز کوڑ ہولک تی جگر بین چھ پنن نیچو ناو چھس ابراہیم رضی اللہ تعالی عنہ رب چھ دپن یہ محمد دین اخ واپس اے نبی رحمت ترو اخ نظر پنس لخت جگرس کن بیاکھ نظر ترون پنس کور ہندس لخت جگرس امام حسینس دپن اگر حسین دمن خبر حضرت فاطمہ زہرا سن کوش ما گشم خالی خبر امام حسنس ما چھنم اخ نڑ اگر حسین دمن رضی اللہ تعالی عنہ یہ چھمنا اخ نڑ امام حسنس تمس ما چھنم نعوذ باللہ اخ نڑ اگر حسین دمن خبر گشا برداشت فاطمہ زہرا رضی اللہ عنہ سما گش عمر ات غمس من مبتلا لہذا میان غمک چھ سالے دوپن جبریل امین میون خدایس دپ میون اخ نن مگر حسین دمنے نکی میان خدایا ہدا با کر برداشت میان ابراہیم نین مگر امام حسین دمنے کے یہ چھمنا کربلک مہراز یہ چھمنا کربلک شہزاد یہ چھمنا کربلک مہراز کجی دمنائی اے میان خدایا میون ابراہیم نین مگر پنن نواز دمنین تواریخ دان لکھن کتاب ندر آمد 3 دو 4 دو گئی پروردگاری کائنات نیو رسول کریمن ہن لخت جگر واپس ہدا میانی جوانا میانی بزرگا تلاج تھاو زیاد یمی کائنات جس تاجو نبی ساون دو یوم دن اخوابس دو پر میونا گو خدای سوال یہ کرن انتقالی پر ملال مگر امام حسین دمن امیس چنا کربل ہی کی مہراز سجاوئی امیس چھم امیس چھمنا کربلوک میدان سجاون کیا یہ میانو جوانو میانو بزرگو میانو ڈاچو عزیزو یہ مناو سٹا محبت کرن کائنات دکتائیدار صلی اللہ علیہ وسلم حسنین کریمین آئی دشوئی در خدمت رسول اکرم تو چاہیے تھری حضرت امام حسن تا حضرت امام دشوئی بارن آئی مشک شکل کی تھیمت اکن چھ اکس بوئیس یک مشک بین چھ بیس بوئیس اے تختیا چھ لیچمز امام حسین مشک چھ لیچمز امام حسن رضی اللہ تعالی عنہ دشوئی بارن چھ مشک پکناون رسول کریم نش سانی نانا جان پان ون ہوئی چشمن گاش ون ہوئی ہدا میانو نواسو تو ایک جایور امام حسن وطس دمنز میانی بابا میانی نانا جانا اشا یور تاوئی میتی لیچ مشک میانیس امام حسینن بائی لیچ مشک اشوین تو بہترین کم چھلیوک موت مین بوئی چاک مشک اصل لیچمز کن میش لیچمز ہا رسول کریم دب بچاونک اکس دفعہ چشت لیچمز خبر ہما گسم ناراض دمنک ولا میانو نواسو ہدا بنا ونو کیا دل کو دال گزو سانی نانا جان دوپن تو گچو پنس مولس علی المرتضی کرم اللہ وجہ الکریمس تمس دپیو نبی پاکن فرموئی اس مشک لیچمز اس ون تو یک چھا بہتر کن یک بہتر علی المرتضی ووت پن لخت جگرن دوپن بچا کر بچا ون یمن یم چھا لیچمز بہتر کن یمن نبی پاکن ون تو بچا ونک یمن نئی فاصل کر رسول کریمن صلی اللہ علیہ وسلم بچا کرک دونک میانو گبرو بناون ہو نیریو گشو پنی ماج فاطمہ زہرا تو چاہ میں کون کتھا بگر برائی مہربانی
کود گشو در خدمت فاطمہ تس وسط والدہ محترمہ یل اوت وات دشوئی امام حسن تو امام حسین آئی سن اما جان رسول کریم گیا مشق ہاؤنہ تم دپ علی المرتضیٰ سو علی المرتضیٰ باب صاحب گیا تم دپ فاطمہ الزہرا سو فاطمہ الزہرا دپ کیا ون یتن نبی پاکن مشور دن فاصلہ دیت یتن علی المرتضیٰ فاصلہ دیت کرم اللہ وجہ الکریم تت کیا فاصلہ دی فاطمہ الزہرا دپنک مے نشا چھ 7 موتی کت ہتا میانو گبرو کا پروائی ناشن میں نشا 7 موتی انا سوئی موج ژٕ کیا کرکھ دوپن بہ لگاوکھ یم 7 موتی ہیور کن یم سنز پہ 4 موتی پین ژۄیہِ مشک چھ بیتار سوئی مشک چھ بہترین لیکت فاطمہ الزہرا تج 7 موتی لگائن ہیور کن اور پی 3 اکس مشکہ پہ بی 3 پی بیس مشکہ پہ بیاکھ گئی گوئی ہتا 3 پی دشوئی بیٹھ مے دو میانہ خدایا ات عظمتس ونکھ بان ثس یمن سۭتۍ محبت کران دوپُن دۄیو منٛز نا گژھِ اکھ تہِ ناراض گژھُن ہۄتھ پٮ۪ٹھ پیٚیہِ 3 یتھ پٮ۪ٹھ پیٚیہِ 3 اکھ نی خۄدایَن واپس اور سوٗز خۄدایَن جبریٖل امیٖن دوٚپنَس جبریٖل آ ژٕ گژھ ہۄتھ پٮ۪ٹھ پیٚیہِ 3 یتھ پیٚیہِ 3 اکھ موتی روٗز باقٕے اتھ کر برابر حصہٕ اکھ ٹُکرٕ ترٛاو أکِس پٮ۪ٹھ بیٛاکھ ترٛاو بیٚیِس پٮ۪ٹھ یمن ون دۄشوٕے مشکہٕ چھِ لیچھمٕژ بہتر ونن وول چھُ ذاتہِ پاکہِ حضرت اللہ لہذا میانو جوانو میانو بزرگو میانو داچو عزیزو یمن اوس پروردگار کائنات محبت کرن یمن اوس میون تائیدار محبت کرن یہ کربل حکمران یل مدینہ پہ ون رخصت دراو اتی گو پن باب صاحب دن میان باب آئی میان نانا جان میں چھ اجازت میان بابت چھنا سجد زیوٹ کورمت میان بابت چھنا دسٹھ ول پورمت سبحان ربی العالی آز کرے کربل کس میدانس من کرے اکس سبحان ربی العالی اکھ غلام کرنے اکھ غلام کرنے اکس سبحان ربی العالی فدا یا رسول اللہ ام بڑ گو پنج فاطمہ الزہرا پنج والدہ محترمہ نش یل نانا جانس اجازت دیتنس دوپنس بہ چھس نا سُے چون نواز ییٚمِس ژٕ پننٮ۪ن شانٕے مبارکن پٮ۪ٹھ سوٲرۍ اوسُکھ دِوان یم سنس دانس بوس اوسُ کران یم سنس ڈکس بوس اوسُ کران یم سنس حلقے نازس بوس اوسُ کران ام پتہٕ گوٚو پننہِ والدہ محترمہ حضرت فاطمہ الزہرا دوٚپُن میٲنۍ والدہ محترمہ مےٚ چھا اجازت آز درٛاوٕے چون حسین کربلا کِس مٲدانس گوٚن ماجہِ تہِ دِتُس زنالو دوٚپنس میانہِ گوٚبرا صبرا کٔرِتھ صبرا کٔرِتھ نیرٕ کوٚرمکھا خۄدایس حوالہٕ ان قریٖبا واتکھ سا اسہِ سۭتۍ کرکھ ملاقات اوے فرمو میٲنۍ پروردگار کائناتن قرآن مجیدس منٛز میانیو جوانو میانیو بزرگو میانیو تاجو عزیزو پروردگار کائنات فرماون قرآن مجیدس منٛز دوٚپُن احسب الناس ان یترکوا ان یقولوا آمنا وهم لا یفتنون دوٚپُن لُکھ ما چھِ خیال کران اسہِ اوٚن ایمان خۄدایس پٮ۪ٹھ شاید گٔے أسۍ یلہٕ ان خۄداے تیٚلہِ کیٛاہ دوٚپُن آمنا وهم لا یفتنون دوٚپُن یِم پٔزِر ایمان وٲلۍ چھِ آسان یِمن چھُ ازمٲیش کران ذاتہِ پاکہِ حضرت اللہ لہذا میانیو عزیزو ام چھُم نہٕ اجازت دِوان کینٛہہ نیکسٹ جمعہ انشاءاللہ کرو اتہِ پٮ۪ٹھ برونٛٹھ کُن عادی صٲب سۭتۍ قرآن صدی ثٲبت یہ کربلہُک واقعہ بیان انشاءاللہ یہ بیان کوٚر علماء مفسرینو یہ بیان کوٚر علماء کرامو تہٕ بہرحال